السلام علیکم. تمام دوستوں کو میری طرف سے پیار برا سلام. صحت اس خراب لایو انو کیا لایو پروگرام دن کو اس کا پروگرام لیکن اخ ویڈیو وچت گوس بہ مجبور اخ ویڈیو پیغام دن خاطر تہ نش. یہ ویڈیو پیغام چھس بہ یژان تمام تمن انسانن دن یم چند چور کران جیب قطر ونوک یا چند چور یم سرنگرس من وست مختلف جایو پیٹھ شہرس من روزت یہ چند چوری ہند وردات انجام چھ دیوان. شہرس من چھ بیڑ آسان توے چھم چند چور شہر وست غریب لکن سے زیادتی کران. تمام تمن لکن یم ات چند چور ست وابستہ بہس تمن مودبان گزارش کران یس یس تان میون ویڈیو پیغام وات کہ مہربانی کرت گناہ عظیم چھو تہ ہیوان تمن لکن ہند دل چھو پھٹراوان یمن لکن ہند اہ چھو پت پور ملکس پور جموں کشمیرس لگان مختلف مصیبتو سے کن سات بنیل کن سات سہلاب کن سات وزمل کن سات گگرائے چند چورو یہ تمن لکن ہند اہ آسان کھوتمت آسمان یمن تہ ودناوان رونا اخ ویڈیو گزرا میں ونچو تل کہ اس بنڈپور کس نفرس پنژہ ساس روپیے نمت اس کے ساتھ اس کی بیٹی تھی جہنم نار گھے چھت کہ سہ ودا بہ ووتھس کی کال پہ سرنگر چند چورو ایل پی گاڑین من نا امیر لوک آسان یمن من تھی کھست زیادہ پہن چیز انجام دیوان ولا امیر لوک نش پونس تھا آج چندس تم آج ایم پے کر یہ غریب انسان آج دہن دہن پندہن دہن پونس جمع کرت نقد والا شہر شہر کس وسان گامک یا وس بیمار ایڈمٹ گھنے خاطر چند چورو نت یمن ایل پی گاڑین من آسان بیمارس خبر ووتمت نفر ہاٹ کیس اتس من ثنم چپن ثنمت بوٹ لگت تریش بوتل لپٹاپس من امس چورو اتو تھپ کرت ات بٹوس اس چندس من آسان تھومت یہ گام پہ وسان یہ جنگلو پہ وسان یا وسو بیمار ایڈمٹ گھنے خاطر یا وس بیمارس خبر امس روپی ساس چندس آسان روپیس پندہ شیتھ چندس آسان نت یہ غریب آسان گام پہ ووتمت ولا دہن دہن ستن دہن مزوری کرت پنس کینسر پیشنٹس کڈنی فیلر والس کنس پنس ٹھس دوا خاطر ووتمت نت ٹیسٹن ہند رپورٹ اننے خاطر کھوتمت نت دکاندار ہفتس دہن دہن یم پونس جمع کرت سودا ان پروگرام آسان تھومت یا یہ بیمار یمن ایل پی گاڑین من نا کروڑ پتی آسان ولا یمن ایل پی گاڑین من چھ خرب پتی لوک آسان تم نا کھسن ایل پی گاڑی تھی ایل پی گاڑین کھست نفر تران فکرے کرہن ماز انوس کرہن ماز انوس تھی کڑت کرہن ماز من تمس تھی روپیس پانچ ہت ساس کڑ چند چورو جوانو میانو دوستو یہ زندگی رہنے والی نہیں ہے اس وچمت اچھو دیدو یم ساتا یہ نفر پتہ وچان مے چھک نمت چند پرٹھت ولا زمینس بنل آسمان آسان وچان امس غریب سن ترن وش ترت کس حال آسان گسان یل سہ واپس کھسان دوا ورائی یل سہ واپس کھسان ایڈمٹ چھن گسان کہین یل سہ اڑ وتے واپس نیران تہ آج سہ ات دارن خاطر مجبور کران سہ محنتی انسان یم محنت مشقت کرت آسان گومت بان دوا تمس محنت تو مشقت کرن والس انسانس تھی ات دارن خاطر مجبور کران سہ دکاندار پتہ بچھان ات داران تو روپیے ساس جمع کران تو دوا کھالان واریا بیمار حج پت واپس گسان چند چورو تہ یہد بد دعا کہ تہ چند چور ونیک تان کران یم دہ تہ کنس نیک دعا لگو تھی ترو تمے دہ یہ چند چور کر تم بڑ ماج تم سیود ساد ماج پتہ آسان وچان مے چھک نمت بٹوے تم بزرگ انسان سیود ساد لوک
آی ہائے یل تم کرائے خاطر چندس ات ترا ات نہ نیران کہین ات ترا اتس سیودی بون چورو تہ کس بت دیو پگہ پروردگارس ونیو سا اس اس نہ دماغ تہ آچو سہ دماغ سائنٹسٹ چھن پوشن تہ اس تورو اتو تھپ کر صدری چندس تہ نیو انسانس کڈنی کڑت سہ چھ دماغ دتمت پروردگارن مگر چوری خاطر استعمال کر مت ودنائی تو لوک یت گھس ترکی مت ودنائی تو لوک نا کشیر تی بنول نا ان یت ام موجوب کیا وہ وین سائنٹسٹ وہ چھ کتھائی بخار گومت جمع گرم ہسا چھ گلوبل وارمنگ ہسا نئی ان ہی مظلوم لوگوں کا اہ لگ جاتا ہے یمنی مظلوم لکن ہن دل پھٹن چھ آسمان واتان آسمانس پیٹھ چھ تت کانہ نتہ کانہ بلائی ہن شکل بنان رد طوفانس شن طوفانس من ژھٹہ طوفان بنل یا سہلاب ہیت چھ چیز یوان پتہ تل حض کرو محنت مشقت بنم نہ ونکین زیادہ ٹائم تہند کی چند ژورو کرو محنت تم نوتوان انسان آسان محنت کرا مشقت کرا تم بچہ آسان ونا مے نش نیتو پین ز نوتوان انسان مزور یا دنیا مز کرا بڑھ ماج آسان جہانگیر چوک یت کدلس پیٹھ اکس جائے آسان گاڑ کنان چند ژورو جوانو تہ بڑھو پن اخراجات زینا چھو کم خرچان چھو زیاد تو چھو زینان کم خرچان زیاد توے چھو چند ژور کران یل یہ بٹ مال نے اڑ پیٹھ سور نیران گاڑ ات مز کم آسن ات مز کم مہاجن آسن میانو دوستو سور نہ چھ ایکسکرشنس گژھان واللہ کان یہ نیری ہیڈ ون کن ات گاڑی مز تس بیمار یا اس بیمارس خبر گھن وول آسان مصیبت پرٹھ ترومت مصیبت دنو ترومت انسان پنو بیماریو تو پریشانیو ہاں گامک نہ شہر وسان چکرس کی گامک نہ شہر وسان ایکسکرشنس کی بہ نا ون شہر ژور کران یہ ہاں گامک تہ وسان شہر تت ایل پی گاڑی مز ازو وچھان مظلومن ہن جماعت تت مز آسان آ یہ بیمار ونان بہ کھس ایل پی گاڑی بہ بچاو سومو رٹم شیٹھ روپیہ شیت روپیہ مے رٹ ایل پی گاڑی ترہے مگر امس نہ پتہ آسان ات من بلائے کھژمت یل چند ژور کھسان ٹھ ترے ساس نوان یہ سہ شخص آسان اس دپان بہ وات لیٹے ہاسپٹل لیکن پنژہ بجائے دمہ وہے روپیہ کرائے ایل پی گاڑی ولس سومو ہیم پنژہ ان جیسے لوگوں کے ساتھ جب ایسا ظلم و تشدد ہوگا تو اللہ تعالی نظر عنایت کے بجائے ہر کی نظروں سے دیکھتا ہوگا اس وقت سرزمین کشمیر کی اور مہربانی کرت ودان چھ لوک آسان پت ودان چھ آسان موسم عیال سیت پیشنٹ آسان سیت مے وچھ بہ گوس دوی کینس لٹ وچھ مے گاڑی مز ہے مے نہ حض کرائی ہے وہ کیا حض کر بہ کت حض کھال دوا ہے مے حض چھ خاندارنہ دوا پھل نیون مے حض اس دہن دہن محنت کرمت ہے مے حض اس ایڈمٹ گژھن آز مے حض نیک پونسے وہ کیا حض کر وہ کت پیٹھ گس بہ ایڈمٹ یہ بونچال یہ زلزلے یہ سیلاب یہ گرج یہ چمک جن سے ہم مشکلات میں پڑ جاتے ہیں قسم خدا یہی مفلوک الحال لوگ جب ان کا دل ٹوٹتا ہے قہر خدا نازل ہوتا ہے میرے دوستو تُہ کرو محنت مشقت ژورو لکٹ لکٹ جوان وچھو تُہ روزگار تہ کم کی نوکری چھ سارے بنان ہوٹلن مز کتن روزگار میو کتیا کنان گر گوج کن پیٹھ عیال پکناوان میں امید رکھتا ہوں میرا یہ ویڈیو پیغام آپ شیئر کرو گے میری بات کو برا مت ماننا میری بات کو برا مت ماننا میری بات کو برا مت ماننا لوگوں کو ستانا پروردگار کو منظور نہیں انسان انسان کو رلائے خدا کو منظور نہیں انسان انسان کو ستائے خدا کو منظور نہیں ہم تخلیق خدا ہے ہمارا مالک خدا ہے ہم تخلیق خدا ہے ہمارا خالق خدا ہے مالش چھ پسند گھن تم سندس نیچوس کھان لائے
مٲلِس چھا پسنٛد گژھان ییٚلہِ تٔمۍ سٕنٛدۍ کورِ کانٛہہ ستایہِ؟ ہتا خۄدایس کتہِ گژھِ منظوٗر تٔمۍ سُنٛد یہِ بہتریٖن؟ یس تٔمۍ ووٚن میون خلیٖف ہتُل پھیل عرُد چھُکھ ژٕ دُنیاہس منٛز، ژا گوکھ میون خلیٖف، ژا چھُکھ میون بنٛدٕ، چٲنِس دُنیاہس منٛز اننس پٮ۪ٹھ آسہِ مےٚ ملکن سۭتۍ ملکن ہُنٛد پیومُت ایوایڈ کرُن، أمۍ سٕے انسانس ودنایہِ انسان، خۄدایس چھی نہٕ منظوٗر، أمۍ سٕے کرناوکھ چھۄرٕ چھۄرٕ چندٕ ژوٗر کٔرِتھ، چندٕ ژوٗرو مہربٲنی کٔرِتھ مت کٔرۍ تو یہِ کار، محنت مشقت کٔرِو، اللہ تعالیٰ کرنو تۄہہِ تہِ اصلُک ہدایت۔ مےٚ تمام دوستن سۭتۍ گُزٲرِش کرنا چاہتا ہوں میرا یہِ ویڈیو پیغام شیر کرنا۔